گُزٲرِش مختصر کلام کرُن، کیازِ شٲعرن ہُنٛد تعداد چھُ واریاہ۔ بہٕ کرٕ گُزٲرِش گُلفام نوگامی صٲبس یِمن تشریف تہٕ پنُن کلام کرن عنایت۔ گُلفام نوگامی۔ السلام علیکم ورحمۃ اللہ۔ اکھ نظم پرنہٕ برٛونٛہہ گۄڈٕ کینٛہہ شعر، اگر اجازت صاحبِ صدرس آسہِ۔ چھے حسینس کرٕنۍ یٲری ژےٚ انسانا، چھے حسینس کرٕنۍ یٲری ژےٚ انسانا، ہل وٕنہِ گٔے صدا جٲری ژےٚ انسانا۔ چھے حسینس کرٕنۍ یٲری ژےٚ انسانا، ہل وٕنہِ گٔے صدا جٲری ژےٚ انسانا۔ بٲطلس سر جُکووُتھ گر بنکھ بٲطل، بٲطلس سر جُکووُتھ گر بنکھ بٲطل، پوٚز ونُن تھاو بس جٲری ژےٚ انسانا۔ وٕچھ تلاوت شہیدن ہٕنٛز چھِ نیزن پٮ۪ٹھ، وٕچھ تلاوت شہیدن ہٕنٛز چھِ نیزن پٮ۪ٹھ، پٲنۍ پانس ونان قٲری ژےٚ انسانا۔ ہل وٕنہِ گٔے صدا جٲری ژےٚ انسانا۔ با خدا خۄش خدا سپدی نفس یِدوَے، با خدا خۄش خدا سپدی نفس یِدوَے، راتھ دۄہ کر عزادٲری ژےٚ انسانا۔ چھے حسینس کرٕنۍ یٲری ژےٚ انسانا، ہل وٕنہِ گٔے صدا جٲری ژےٚ انسانا۔ وۄنۍ اکھ نظم۔ پرٛٮ۪تھ زمانس منٛز ضروٗرت چھی حسین، پرٛٮ۪تھ زمانس منٛز ضروٗرت چھی حسین، ظٲلمس ظُلمس ملامت چھی حسین۔ کربلا چھی درسگاہ بیدار گژھ، کربلا چھی درسگاہ بیدار گژھ، بٲگران تتہِ پانہٕ جنت چھی حسین، بٲگران تتہِ پانہٕ جنت چھی حسین۔ کائناتس روٗد قٲیِم لا الہ، کائناتس روٗد قٲیِم لا الہ، وٕچھ بچاوان پانہٕ وحدت چھی حسین، وٕچھ بچاوان پانہٕ وحدت چھی حسین۔ بٲطلس پھُٹ روٚن کمر دِتھ سر پنُن، بٲطلس پھُٹ روٚن کمر دِتھ سر پنُن، حق شنٲسی ہٕنٛز شہادت چھی حسین۔ شاہدیٖنس ییٚمۍ زمانن کٔرۍ ستم، شاہدیٖنس ییٚمۍ زمانن کٔرۍ ستم، پرٛٮ۪تھ یزیٖدس وٕچھ بغاوت چھی حسین، پرٛٮ۪تھ یزیٖدس وٕچھ بغاوت چھی حسین۔ صاف دِل نٕے ییٚتہِ سمجھ یی کربلا، صاف دِل نٕے ییٚتہِ سمجھ یی کربلا، غٲفلن کِژھ بس قیامت چھی حسین، غٲفلن کِژھ بس قیامت چھی حسین۔ تس یزیٖدس پوٗرٕ عالم دُے کران، جایہِ جایہِ وٕچھ محبت چھی حسین۔ تس یزیٖدس پوٗرٕ عالم دُے کران، جایہِ جایہِ وٕچھ محبت چھی حسین۔ دیٖنہٕ باپتھ چھپہِ دیُتُن نا گرٕ پنُن، دیٖنہٕ باپتھ چھپہِ دیُتُن نا گرٕ پنُن، منٛز زمانس ہا بلاغت چھی حسین۔ چھُکھ حسینی تیٚلہِ حسین سمجھُن ضروٗر، چھُکھ حسینی تیٚلہِ حسین سمجھُن ضروٗر۔ پاک کردارٕچ ضمانت چھی حسین، پاک کردارٕچ ضمانت چھی حسین۔ چھُکھ حسینی تیٚلہِ حسین سمجھُن ضروٗر، پاک کردارٕچ ضمانت چھی حسین۔ کٲر نِمرِتھ کربلا گُلفام گژھ، کٲر نِمرِتھ کربلا گُلفام گژھ، تتہِ دِوان ابدی بشارت چھی حسین، تتہِ دِوان ابدی بشارت چھی حسین۔ پرٛٮ۪تھ زمانس منٛز ضروٗرت چھی حسین۔ شُکریہ۔ شعور۔ گۄڈٕ زٕ شعر۔ قطرٕ خوٗنٕکۍ چٲنۍ پیٚیہِ رویے زٔمیٖنَس پھٔلۍ گُلاب۔ قطرٕ خوٗنٕکۍ چٲنۍ پیٚیہِ رویے زٔمیٖنَس پھٔلۍ گُلاب۔ سیٚگلہِ صحراوَس حُسینا کر بکارٕے وُنہِ چھُ آب۔ قطرٕ خوٗنٕکۍ چٲنۍ پیٚیہِ رویے زٔمیٖنَس پھٔلۍ گُلاب۔ سیٚگلہِ صحراوَس حُسینا کر بکارٕے وُنہِ چھُ آب۔ نیزٕ یِتھ ژےٚ ترٛیش۔ شاہدس محبت چھُ تُہُنٛدُے، گوٚژھ خدا رٲضی گژھُن۔ شاہدس محبت چھُ تُہُنٛدُے، گوٚژھ خدا رٲضی گژھُن۔ تَتہِ وٕچھن ما کیٛاہ چھُ مسلک، تَتہِ پرٛژھن گۄناہ و ثواب۔ تہٕ اَمہِ پتہٕ چھُ اکھ تازٕ کوٗشِش کٔرمٕژ حظ، بہٕ کرٕ سُہ تۄہہِ برونٛہہ کُن پیش۔ وۄمید چھِ داد میلہِ۔ بہٕ چھُس اَپزُے اُشاران۔ بوزن والٮ۪ن چھِ گُزٲرِش کہِ بہٕ چھُس پانس یہِ وَنان۔ بہٕ چھُس اَپزُے اُشاران، مےٚ چھُم یاران یزیٖدس سۭتۍ، ژٹان وَتھ چھُس حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ تہر ترٛاوُم مےٚ لُکھ کھیٲیِم، وتن پٮ۪ٹھ ترٛیش تان چٲیِم، تہٕ ماتٕمۍ دٔج ڈٮ۪کس لاگان، مےٚ چھُم یاران یزیٖدس سۭتۍ، ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ سیاہ ملبوٗس ؤجمٕژ تن، سیاہ ملبوٗس ؤجمٕژ تن، حسینی چھُس مےٚ ماتمہ زن، دِگر کیٛاہ گوٚو تہِ ما زانان، مےٚ چھُم یاران یزیٖدس سۭتۍ، ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ تہٕ شعر چھُ عرض حظ، فراتس توٚگ مےٚ راہ کھارُن، فراتس توٚگ مےٚ راہ کھارُن، گژھی کم کیٛاہ سُہ ترٛیش چاوُن۔ فراتس توٚگ مےٚ راہ کھارُن، گژھی کم کیٛاہ سُہ ترٛیش چاوُن، بہٕ تے قطرن یہِ ٹھوٚر تھاوان، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ تہٕ شعر چھُ عرض حظ، نٮ۪مازن ہٕنٛز مےٚ رِچھ گٔمٕژ، نٮ۪مازن ہٕنٛز مےٚ رِچھ گٔمٕژ، سحر پھٔلتھٕے نِندٕر پیٚمٕژ، فحش کارن پتے لاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ تہٕ شعر چھُ عرض حظ، تٔگِم فتنن مےٚ گۄڈٕ برنی، تٔگِم فتنن مےٚ گۄڈٕ برنی، مٔشیٖدن تام قُلُف کرنی، کٔرِم حج تار ریشہِ گزٕ سان، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ تہٕ شعر چھُ عرض حظ، مُسلمانن چھُ ما یکسان، مُسلمانن چھُ ما یکسان، توے کربل چھُ اوٚش پشپان۔ مُسلمانن چھُ ما یکسان، توے کربل چھُ اوٚش پشپان۔ یہِ شاہد گوٚو وٕچھِتھ حٲران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ ژٹان چھُس وَچھ حسین ژھاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ بہٕ چھُس اَپزُے یہِ اُشاران، مےٚ چھُم یاران یزیٖدس سۭتۍ۔ باقٕے شُکریہ۔ بہٕ کرٕ ادبن تہٕ احترامن گُزٲرِش جناب مجید مسعود صٲبس، یِم چھِ گُلستان چینلہِ ہٕنٛدۍ کوآرڈِنیٹر۔ یِم چھِ حال حالٕے حجہِ پٮ۪ٹھ آمٕتۍ۔ أسۍ چھِ یِمن مُبارک کران تہٕ فورم تہِ چھِ یِمن مُبارک باد خٲطرٕ مُبارک باد کران تہٕ تَمہِ خٲطرٕ چھِ أسۍ گُزٲرِش کران صدر بشر زوگیاری صٲبس، یِم کرن یِمن حوصلہٕ افزٲیی۔ جناب بشر زوگیاری صٲب۔ محمد شفیع، ہاں؟ شُکریہ۔ ناظرین و حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یوٚدوَے وٕچھو چھُم نہٕ حٲصِل کینٛہہ تہِ وُنیُک تام۔ یوٚدوَے وٕچھو چھُم نہٕ حٲصِل کینٛہہ تہِ وُنیُک تام۔ اکھ آش دِلس منٛز بٔسِتھ چھم، چھُس بہٕ اُمتی۔ تہٕ یہِ گوٚو نبی علیہ الصلوۃ والسلامن کُن۔ تہٕ بیٛاکھ اکھ شعر چھُ ییٚمہِ گامہٕ کٮ۪ن لوٗکن کُن۔ لرِ چھے ییٚمہِ گامہٕ لاتعداد، لرِ چھے ییٚمہِ گامہٕ لاتعداد، لوٗکن ہٕنٛز بس بسے چھے۔ یعنی لوٗکھ باسے نہٕ مےٚ ییٚتہِ آمٕتۍ کینٛہہ۔ اگر لُکو أسۍ ٲسۍ بُلٲومٕتۍ، لُکن پزِ ہے ییٚتہِ یُن، تِکیازِ باسے اہن سا أسۍ چھِ آمٕتۍ یوٚت۔ کوٚڑُم رٕژ شعر۔ یزیدن کٔر حکوٗمت کینٛژن ژِہٮ۪ن بس، حسینس تا ابد چھے تاجدٲری۔ تہٕ تریشہِ مُتعلق، تریش ییٚمۍ چے موٗد سُے، یہِ کِژھ سنا حیرانگی۔ تریش ییٚمۍ چے موٗد سُے، یہِ کِژھ سنا حیرانگی۔ ییٚمۍ نہٕ چے تس تا ابد، میٖٹھ کیٛاہ میٖٹھ زندگی۔ ییٚمۍ نہٕ چے تس تا ابد، میٖٹھ کیٛاہ میٖٹھ زندگی۔ گرٛشمہٕ کرٛاین منٛز گژھان اوس صدایے العطش۔ گرٛشمہٕ کرٛاین منٛز گژھان اوس صدایے العطش۔ صبرِ حسین، صبرِ زینب، أتھۍ ونان چھِ بندگی۔ تہٕ عنوان چھُ میانٮ۪ن یِمن شعرن ہُنٛد، سُے چھُ حسینی، سُے چھُ حسینی۔ یُس ییٚتہِ شوقہٕ سان نٮ۪ماز پران، سُے چھُ حُسینی۔ یُس ییٚتہِ شوقہٕ سان نٮ۪ماز پران، سُے چھُ حُسینی۔ یُس ییٚتہِ مانان چھُ رہبر قرآن، سُے چھُ حُسینی۔ تا ابد چھُ کردار حُسینُن نوٗرِ مشعل بس۔ تا ابد چھُ کردار حُسینُن نوٗرِ مشعل بس۔ یُس ییٚتہِ تِمے وَتہٕ چھُ سَران، سُے چھُ حُسینی۔ یُس ییٚتہِ شوقٕچ نٮ۪ماز پران، سُے چھُ حُسینی۔ تیٖرن دارُن سیٖنہٕ تہٕ پزرُک تھزر رچھُن۔ تیٖرن دارُن سیٖنہٕ تہٕ پزرُک تھزر رچھُن۔ یس پوٚز اَپزِس نِش چھُ پھوران، سُے چھُ حُسینی۔ یس پوٚز اَپزِس نِش چھُ پھوران، سُے چھُ حُسینی۔ خوٗنہٕ سۭتۍ ییٚمۍ سگنووُے دیٖن نبی سُنٛد۔ مصطفیٰ صٲب، خوٗنہٕ سۭتۍ ییٚمۍ سگنووُے دیٖن نبی سُنٛد، یُس ییٚتہِ صبر و رضا چھُ گاران، سُے چھُ حُسینی۔ یس ییٚتہِ توٚرمُت فِکرِ دیٖن تہٕ دیٖنُک مقصد۔ یس ییٚتہِ توٚرمُت فِکرِ دیٖن تہٕ دیٖنُک مقصد، یُس مظلوٗمن فریاد بوزان، سُے چھُ حُسینی۔ یُس ییٚتہِ شوقٕچ نٮ۪ماز پران، سُے چھُ حُسینی۔ دعویٰ کرُن تہٕ تتھ پٮ۪ٹھ پکُن سہلٕے چھا؟ دعویٰ کرُن تتھ پٮ۪ٹھ پکُن سہلٕے چھا؟ یُس امہِ کتھِ چھُ دۄہ دِش مران، یعنی یہِ سوٗنٛچِتھ بہٕ ہور سا کِنہٕ یور۔ دعویٰ کرُن تہٕ تتھ پٮ۪ٹھ پکُن سہلٕے چھا؟ یُس امہِ کتھِ چھُ دۄہ دِش مران، سُے چھُ حُسینی۔ تٕہنٛدٮ۪ن حُکمن پٮ۪ٹھ ییٚمۍ مورُے نفسِ امار۔ تٕہنٛدٮ۪ن حُکمن پٮ۪ٹھ ییٚمۍ مورُے نفسِ امار۔ یُس ییٚتہِ ظُلمٕکۍ ٹھٔرۍ پھُٹراوان، سُے چھُ حُسینی۔ یُس ییٚتہِ مانان چھُ رہبر قرآن، سُے چھُ حُسینی۔ خوفِ خدا یوٚت چھُے سر تیٚلہِ کربلا۔ خوفِ خدا یوٚت چھُے تیٚلہِ سر کربلا۔ کِتھ پٲٹھۍ؟ یُس ییٚتہِ کلمٕچ تسبیح پران، سُے چھُ حُسینی۔ یُس ییٚتہِ کلمٕچ تسبیح پران، سُے چھُ حُسینی۔ دعویٰ اوس دۄشوٕیو طرفو، أسۍ تہِ چھِ مُسلمان، ہُم تہِ ٲسۍ وَنان، أسۍ تہِ چھِ مُسلمان۔ تِم ٲسۍ ساسہٕ بٔدۍ مُسلمان، یِم ٲسۍ مُسلِم 72۔ تِم ٲسۍ ساسہٕ بٔدۍ مُسلمان، یِم ٲسۍ مُسلِم 72۔ یُس اہلِ بیتن لول چھُ بران، سُے چھُ حُسینی۔ یُس اہلِ بیتن لول چھُ بران، سُے چھُ حُسینی۔ یہِ چھا لوٚژ کتھ ونُن ہے بہٕ تہِ چھُس حُسینی؟ یہِ چھا لوٚژ کتھ ونُن ہے بہٕ تہِ چھُس حُسینی؟ یُس ییٚتہِ حقس چوٗنہِ چھُ جران، سُے چھُ حُسینی۔ کربلا اوس حق تہٕ بٲطل۔ یُس ییٚتہِ حقس چوٗنہِ چھُ جران، سُے چھُ حُسینی۔ شعر چھُ، مسروٗر وندِ ہے زُو حُسینس یی مُدعا چھُس۔ انشاءاللہ آسہِ سارنٕے ہُنٛد یِہوٚے مُدعا۔ مسروٗر وندِ ہے زُو حُسینس یی مُدعا چھُس۔ یُس ییٚتہِ پزرٕچ ترٛیش چھُ ژھاران، سُے چھُ حُسینی۔ یُس ییٚتہِ شوقہٕ سان نٮ۪ماز پران، سُے چھُ حُسینی۔ یُس ییٚتہِ مانان چھُ رہبر قرآن، سُے چھُ حُسینی۔ شُکریہ، السلام علیکم۔ مجید مسروٗر صٲب ٲسۍ پنُن کلام عنایت کران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکہِ نظمہِ برونٛہہ نوحہٕ کینٛہہ مصرٕ پیش۔ پُژنِتھ اندر چھِ سیٚکلِس پیمٕتۍ گۄلاب کربل۔ پُژنِتھ اندر چھِ سیٚکلِس پیمٕتۍ گۄلاب کربل۔ گرٛیٚشمہٕ ژٔنجو چھِ مۄکلِتھ گٲمٕتۍ بے آب کربل۔ اصغر نِندٕر ژےٚ ما چھے اسوٕنہِ دہانہٕ پیمٕژ؟ اصغر نِندٕر ژےٚ ما چھے اسوٕنہِ دہانہٕ پیمٕژ؟ کۄچھِ منٛز چھُکھ ژٕ بابس بے اضطراب کربل۔ صُبحٕچہِ بانگہِ کیٛاہ گوٚو؟ صُبحٕچہِ بانگہِ کیٛاہ گوٚو، از چھُنہٕ پھۄلان گاشی۔ صُبحٕچہِ بانگہِ کیٛاہ گوٚو، از چھُنہٕ پھۄلان گاشی۔ مٔشرِتھ اکبر کِتھ گوٚو سۄنتُک ثواب کربل۔ شعر حض چھُ عرض۔ بابٕنۍ سۄ ٹٲٹھ زینب، بابٕنۍ سۄ ٹٲٹھ زینب ٲسِتھ امیر مدینٕچ۔ بابٕنۍ سۄ ٹٲٹھ زینب ٲسِتھ امیر مدینٕچ۔ از بٲے مٔرِتھ چھےٚ تنہا کِتھ بے حجاب کربل۔ بابٕنۍ سۄ ٹٲٹھ زینب ٲسِتھ امیر مدینٕچ۔ از بٲے مٔرِتھ چھےٚ تنہا کِتھ بے حجاب کربل۔ شامے غریب تہٕ انہِ گوٚٹ، شامے غریب تہٕ انہِ گوٚٹ، بیٚیہِ سۄ سکیٖنہٕ بابٕنۍ۔ شامے غریٖب تہٕ انہِ گوٚٹ بیٚیہِ سۄ سکیٖنہٕ بابٕنۍ۔ کۄچھِ پٮ۪ٹھ پھِران بابس ظُلمٕچ کِتاب کربل۔ اطہر دگ چھےٚ للوٕنۍ یتھ داغدار سیٖنس۔ اطہر دگ چھےٚ للوٕنۍ یتھ داغدار سیٖنس۔ دیٖنٕے رسوٗل سُنٛد گوٚو کِتھ کٔنۍ خراب کربل۔ تہٕ اکھ نظم۔ کران چھُس کار یزدِنۍ، ونان چھُس چھُس حسینی۔ کران چھُس کار یزدِنۍ، ونان چھُس چھُس حسینی۔ بران گۄڈٕ بٲطلس بٕے، ونان چھُس چھُس حسینی۔ دِوان سگ نفرتس چھُس، ژوٚٹُم سر محبتس تے۔ دِوان سگ نفرتس چھُس، ژوٚٹُم سر محبتس تے۔ مےٚ ہمساے تام ودنٲوۍ، ونان چھُس چھُس حسینی۔ بران چھُس دم حسینی، بران چھُس دم حسینی، کران مجلس تہٕ ماتم۔ بران چھُس دم حسینی، کران مجلس تہٕ ماتم۔ مےٚ کردار تام ملٕتۍ چھِم، ونان چھُس چھُس حسینی۔ ودان چھُس کتھ پٮ۪ٹھ، سوٗنٛچُم مےٚ ما زانٛہہ۔ ودان چھُس کتھ پٮ۪ٹھ، سوٗنٛچُم مےٚ ما زانٛہہ۔ حسین کربل مےٚ مٔشروو، ونان چھُس چھُس حسینی۔ شعر حض چھُ۔ چھلُن دِل، چھلُن دِل، چھلُن دِل، زٮ۪و تہٕ گُفتار، یہِ پیغام اوس حسینی۔ چھلُن دِل، زٮ۪و تہٕ گُفتار، یہِ پیغام اوس حسینی۔ مےٚ مٔلۍ ہیٚژ زورٕ نفرت، ونان چھُس چھُس حسینی۔ تہٕ دیُت سر پنُن حسینن، بہٕ سوداگر بنیوس۔ تہٕ دیُت سر پنُن حسینن، بہٕ سوداگر بنیوس۔ کوٚرُم سودا شہیدن، ونان چھُس چھُس حسینی۔ کران چھُس کار یزدِنۍ، ونان چھُس چھُس حسینی۔ بران گۄڈٕ بٲطلس بٕے، ونان چھُس چھُس حسینی۔ باقٕے شُکریہ۔ شُکریہ۔ شٲعر حضرات تِم کرن پنُن کلام مختصر، کیازکہِ واریاہن چھُ دوٗر تہِ واتُن۔ جنت جسے کہتے ہیں وہ کربل کی گلی ہے، جنت جسے کہتے ہیں وہ کربل کی گلی ہے، اس دشت کی آغوش میں تقدیر پلی ہے۔ انسان کی شہ رگ میں خدا ڈھونڈنے والو، توحید کی شہ رگ میں حسین ابن علی ہے۔ بہٕ کرٕ گُزٲرِش صارم اقبال صٲبَس پَنُن تشریٖف تہٕ پَنُن کلام۔ صارم اقبال صٲب۔ نحمده ونصلي على رسوله الكريم۔ معزز شعراء کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ واو ستمُک ژھٹھ کٔڑِتھ گوٚو در زمینِ کربلا۔ واو ستمُک ژھٹھ کٔڑِتھ گوٚو در زمینِ کربلا۔ باب عشقُن سر کھوٗرو گوٚو در مکینِ کربلا۔ بے بسی منٛز بے کفن پیوٚمُت چھُ سر راہ آلِ عبا۔ بے بسی منٛز بے کفن پیوٚمُت چھُ سر راہ آلِ عبا۔ سیٚکہِ صحراوس کٔرِتھ رنگ اے امینِ کربلا۔ سیٚکہِ صحراوس کوٚرُتھ رنگ اے امینِ کربلا۔ شعر چھُ حض۔ چشمہِ مُژرِتھ آسمانن ہور اوٚش۔ چشمہِ مُژرِتھ آسمانن ہور اوٚش۔ داغ روٚٹمُت زوٗنہِ جگرس غم حسینِ کربلا۔ تشنگی ہٕنٛز لالہٕ زارن پرٛژھ مےٚ مثال۔ تشنگی ہٕنٛز لالہٕ زارن پرٛژھ مثال۔ شیٖر خارے رتہٕ دٲرۍ ہوٚٹ بے جبینِ کربلا۔ سونٛت وٕچھنَے بر سپٕدۍ گُل زَزرِ سۭتۍ۔ سونٛت وٕچھنَے بر سپٕدۍ گُل زَزرِ سۭتۍ۔ ہرُد پھوٚرمُت کتھ بہارس اے زمینِ کربلا۔ ہیوٚک نہٕ زٲنِتھ وُنہِ زمانن العطش۔ ہیوٚک نہٕ زٲنِتھ وُنہِ زمانن العطش۔ بس چھِ زانان لولہٕ وٲلی پوٚز یقینِ کربلا۔ بس چھِ زانان لولہٕ وٲلی پوٚز یقینِ کربلا۔ تھاو رٔچھتھٕے ژٕے پنٕنۍ عظمت دیٖن در دِلا۔ تھاو رٔچھتھٕے ژٕے پنٕنۍ عظمت دیٖن در دِلا، زِندٕ روزُن ہیٚچھناوان خاک نِشیٖنِ کربلا۔ واو ستمُک ژھٹھ کٔڑِتھ گوٚو در زمیٖنِ کربلا، باب عشقُن سُرخرو گوٚو در مکیٖنِ کربلا۔ جزاک اللہ۔ شُکریہ صارم صٲب۔ بہٕ کرٕ گُزٲرِش غلام رسول داغدار صٲبَس، یِمَن تشریٖف تہٕ پَنُن کلام کران عنایت۔ یِمَن چھُ دوٗر واتُن۔ نحمد ونصلي على رسول الكريم. فقال الله تعالى في كلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. حسین سر ایمان زٲنِتھ، محمد بن ایمان رٔٹِتھ۔ حسین سر ایمان زٲنِتھ، محمد بن ایمان رٔٹِتھ۔ واللہ بندوٗق تلوار روزِ سر نوٚمرِتھ۔ غازی کربلا، اے شہیدو السلام، ماہِ محرم یاد دِوان، اے حسینا السلام۔ غازی کربلا، اے شہیدو السلام، ماہِ محرم یاد دِوان، اے حسینا السلام۔ یاد چٲنی ذر ذراتس، اے حسینا السلام، اے حسینا السلام۔ کربلہٕکۍ شاہ سوارا، اے حسینا السلام۔ یاد چٲنی ذر ذراتس، اے حسینا السلام، اے حسینا السلام۔ کربلہٕکۍ شاہ سوارا، اے حسینا السلام، اے حسینا السلام۔ سلام کربلہٕکٮ۪ن اہلِ حسینن، اے حسینا السلام۔ شہادتِ کربلا چھِ اعلیٰ، اے حسینا السلام۔ سرنو گوٚو پھۄلراوان باغِ امامت، اے حسینا السلام۔ سرنو گوٚو پھۄلراوان باغِ امامت، اے حسینا السلام۔ امامتس عزت گوٚو اعلیٰ، اے حسینا السلام۔ امامتس عزت گوٚو اعلیٰ، اے حسینا السلام۔ سر تُلِتھ امام آے در شجاعتس، اے حسینا السلام۔ سر تُلِتھ امام آے در شجاعتس، اے حسینا السلام۔ خیرات کربلُک چھُ امامن، اے حسینا السلام۔ یزید یتس کٔرتھ رسوٲیی، اے حسینا السلام۔ خیرات کربلُک چھُ امامن، اے حسینا السلام۔ یزیدیتس کٔرِتھ رسوٲیی، اے حسینا السلام۔ یُس سگ دی یزیدیتس، تس چھُ ناراض رسول اکرم، تس چھُ ناراض رسول اکرم۔ چانٮ۪ن دشمنن چھِ کَرِ لایی، اے حسینا السلام۔ چانٮ۪ن دشمنن چھِ کَرِ الہی، اے حسینا السلام۔ داغدار تہِ چھِ یزیدیتس نفرت کران، اے حسینا السلام۔ بارک وسلم۔ بہٕ کرٕ گُزٲرِش خورشید خاموش صٲبس، تِمن تشریف تہٕ پنُن کلام کرنہٕ عنایت۔ خورشید خاموش صٲب۔ السلام علیکم ورحمۃ اللہ۔ چونکہ وقت چھُ کم، کانٛہہ تمہیٖد نہٕ کینٛہہ، بہٕ کرٕ گۄڈٕ ژور مصرٕ، تَمہِ پتہٕ کرٕ بہٕ ترٛےٚ شعر زیادٕ سے زیادٕ بس۔ گۄلابن رۄخ وٕچھِتھ روٚٹ رنگ حسینُن۔ گۄلابن رۄخ وٕچھِتھ روٚٹ رنگ حسینُن۔ سما گوٚو روٹہٕ ڈیٖشِتھ جنگ حسینُن۔ گۄلابن رۄخ وٕچھِتھ روٚٹ رنگ حسینُن۔ سما گوٚو روٹہٕ ڈیٖشِتھ جنگ حسینُن۔ گرٛہُن لوٚگ آفتابس، شام دِگرس گوٚو۔ گرٛہُن لوٚگ آفتابس، شام دِگرس گوٚو، یُتھُے کھوٚت نوزِ نیکس انگ حسین۔ تہٕ یِم چھِ واریاہ شعر، مگر بہٕ کَرٕ صرف ترٛےٚ شعر، زیادٕ سے زیادٕ ژور شعر تُہٕنٛدِس خدمتس منٛز عرض۔ گٔے کربلا صحرائے بُز، کم خواب حسینا۔ گٔے کربلا صحرائے بُز، کم خواب حسینا۔ سِکلِس لیکھِتھ سر تازٕ خوٗن کی باب حسینا۔ سِکلِس لیکھِتھ سر تازٕ خوٗن کی باب حسینا۔ گٔے کربلا صحرائے بُز، کم خواب حسینا۔ سرور دیُتُتھ اُف ما کوٚرُتھ، أسۍ أسی ژےٚ پوٚرُتھ لا۔ سرور دیُتُتھ اُف ما کوٚرُتھ، أسۍ أسی ژےٚ پوٚرُتھ لا۔ تھووُتھ لیکھِتھ عرشس ڈیٚکس کیٛاہ تاب حسینا۔ تھووُتھ لیکھِتھ عرشس ڈیٚکس کیٛاہ تاب حسینا۔ تُہۍ بوٗزِو شعر۔ چھے جاویدٲنی آبِ کوثرِ جام نصیبس۔ چھے جاویدٲنی آبِ کوثرِ جام نصیبس۔ گوٚو کیٛاہ اگر ژوٚٹ أمۍ فراتن آب حسینا۔ گوٚو کیٛاہ اگر ژوٚٹ أمۍ فراتن آب حسین۔ چھے جاویدٲنی آبِ کوثرِ جام نصیبس۔ گوٚو کیٛاہ اگر ژوٚٹ أمۍ فراتن آب حسینا۔ گٔے وُچھ دیٖنہٕ تھٔر سگنٲوتھن، وۄنۍ پھرِ نہٕ ہرُد زانٛہہ۔ وُچھ دیٖنہٕ تھٔر سگنٲوتھن، وۄنۍ پھرِ نہٕ ہرُد زانٛہہ۔ صحرا سفر ژولُتھ تژر سہلاب حسینا۔ صحرا سفر ژولُتھ تژر سہلاب حسینا۔ تہٕ مظلوم ژٕے، ژے کامیٲبی باغی بٔرٕژ چھے۔ مظلوم ژٕے، ژے کامیٲبی باغی بٔرٕژ چھے۔ ماتم کرے یا لیکھہے القاب حسین۔ ماتم کرے یا لیکھہے القاب حسینا۔ گٔے مظلوم ژٕے، مظلوم ژٕے، ژے کامیٲبی باغی بٔرٕژ چھے۔ ماتم کرے یا لیکھہے القاب حسینا۔ گٔے کربلا صحرٲے بُزۍ کم خواب حسینا۔ تہٕ گٔے زوٗن پھلوا سر یُتھُے سرِ راس پتھر پیوٚو۔ گٔے زوٗن پھلوا سر یُتھُے سرِ راس پتھر پیوٚو۔ اچھِ دارِ اوٚش، اچھِ دارِ اوٚش لوٚگ ہرنہِ وُچھ آفتاب حسینا۔ اچھِ دارِ اوٚش، اچھِ دارِ اوٚش لوٚگ ہرنہِ وُچھ آفتاب حسینا۔ تہٕ ٲخری شعر وٕنۍ۔ رتہٕ چھپھ دِژٕتھ وجدس أنِتھ عالم تہٕ وُنل ژٔج۔ رتہٕ چھپھ دِژٕتھ وجدس أنِتھ عالم تہٕ وُنل ژٔج۔ خاموشی نِس سازس تہِ لوٚگ مضراب حسینا۔ خاموشی نِس سازس تہِ لوٚگ مضراب حسینا۔ گٔے کربلا صحرٲے بُزۍ کم خواب حسینا۔ سیٚکہِ لِس لیکھِتھ سر تازٕ خوٗنٕکۍ باب حسینا۔ جزاک اللہ، شکریہ۔ جزاک اللہ۔ یِم ٲسۍ خورشید خاموش صٲب۔ قرآن مجیدُک آیہ مبارک کوٚر مےٚ تلاوت، لا اسألکم علیہ اجرا، مجھے کچھ معاوضہ نہیں چاہیے، الا المودۃ فی القربیٰ، صرف اور صرف اہل بیت اطہار کی مودت چاہیے، ان کا پاس و لحاظ چاہیے۔ من احبہما فقد احبنی، یِمو محبت کوٚر حسنین کریمن سۭتۍ، مےٚ چھُ تِمن سۭتۍ محبت۔ ومن ابغضہما، یِمو یِمن دۄن سۭتۍ بغض تھوو، فقد ابغضنی، تِمو تھوو مےٚ سۭتۍ بغض۔ وقت چھُ کم، بہٕ کرٕ مختصر پنٕنۍ ژور اشعار گوش گزار۔ صدا بوز میٲنی حسینا، حسینا۔ صدا بوز میٲنی حسینا، حسینا۔ اللہ تعالیٰ کٔرِو رحمتس امیدوار۔ مےٚ سۭتۍ پٔرِو۔ صدا بوز میٲنی حسینا، حسینا۔ گژھم شادمٲنی حسینا، حسینا۔ زمانس اندر ییٚلہِ ظلم کل کڑان گوٚو، زمانس اندر ییٚلہِ ظلم کل کڑان گوٚو، وۄتھان کتھ چھِ چٲنی حسینا، حسینا، وۄتھان کتھ چھِ چٲنی حسینا، حسینا، صدا بوز میٲنی۔ زمانے پھِران ییٚلہِ کربل وۄتھان ہوٚے۔ زمانے پھِران ییٚلہِ کربل وۄتھان ہوٚے۔ أچھو أشہرٲنی حسینا حسینا۔ أچھو أشہرٲنی حسینا حسینا۔ صدا بوٗزِ میٲنی حسینا حسینا۔ شیٚرِتھ چھُم مےٚ اصغر پھے پھے کران چھُم۔ شیٚرِتھ چھُم مےٚ اصغر پھے پھے کران چھُم۔ جگر چھُم ژھٮ۪نٲنی حسینا حسینا۔ جگر چھُم ژھٮ۪نٲنی حسینا حسینا۔ گژھم شادمٲنی حسینا حسینا۔ کوٚرُکھ لوٗٹھ خٲمن خطا کیٛاہ اسیٖرن۔ کوٚرُکھ لوٗٹھ خٲمن خطا کیٛاہ اسیٖرن۔ چھُ عالم پرٛژھٲنی حسینا حسینا۔ چھُ عالم پرٛژھٲنی حسینا حسینا۔ صدا بوز میٲنی۔ باب الحوائج عباس علمدار۔ باب الحوائج عباس علمدار۔ باب الحوائج عباس علمدار۔ فکر تس تہِ چٲنی حسینا حسینا۔ فکر تس تہِ چٲنی حسینا حسینا۔ صدا بوز میٲنی۔ شہیدس چھُ کیٛاہ غم سُہ مہمانہِ بٲری۔ شہیدس چھُ کیٛاہ غم سُہ مہمانہِ بٲری۔ شہید چھا مرٲنی حسینا حسینا۔ ؤنِو شہید چھا مرٲنی حسینا حسینا۔ شہید چھا مرٲنی حسینا حسینا۔ صدا بوز میٲنی حسینا۔ شہباز دم پھٕٹۍ یہِ گوٚو گُسُن سپدُن۔ شہباز دم پھٕٹۍ یہِ گوٚو گُسُن سپدُن۔ دِلس دگ وۄتھٲنی حسینا حسینا۔ دِلس دگ وۄتھٲنی حسینا حسینا۔ صدا بوز میٲنی حسینا حسینا۔ گژھم شادمٲنی حسینا حسینا۔ اللهم صل على محمد وآل محمد۔ السلام علیکم۔ مۄختصر کلام معنی دار اگر آسہِ، بہتر چھُ کہِ أسۍ پرو مۄختصرٕے کلام۔ مایوس تیرے در سے سوالی نہیں گیا، مایوس تیرے در سے سوالی نہیں گیا، کانٹوں کو پوجنے کوئی مالی نہیں گیا۔ مانگی تھی اس نے بیعت، سر دے دیا تو نے، در سے تیرے یزید بھی خالی نہیں گیا۔ اگر گزٲرِش جناب سجاد ماگامی صٲبس، یِمن تشریف پنُن کلام کرن۔ سجاد ماگامی۔ السلام علیکم ورحمۃ اللہ۔ بڑٕ مۄختصر، گۄڈٕ پرو منقبت منٛز کینٛہہ اشعار کہِ بتوں کو توڑنے یا اس حصار میں، بتوں کو توڑنے یا اس حصار میں، جو تیز دھار ہے وہ ذوالفقار بس۔ سیاہ سے قبل روشنی تھی زندگی، یہ زندگی میری بے اعتبار بس۔ تو آرزو میری بتا گیا اگر، تو آرزو میری بتا گیا اگر، میرا نہ خود پہ ہو پھر اختیار بس۔ تھا صبح مطمئن تو پھر مجھے بتا، ہوں رات بھر سے کیوں میں بے قرار بس۔ امید ناز نے کہا جواب میں، امام عصر کا ہے انتظار بس، جو تیز دھار ہے وہ ذوالفقار بس۔ حسینس کیٛاہ کرُن ماہتاب گاشس، حسینس کیٛاہ کرُن ماہتاب گاشس، حسینس منٛز چھُنا آفتاب روزان۔ یُتھُے اعلان گوٚو کربل چھُ واتُن، یُتھُے اعلان گوٚو کربل چھُ واتُن، علمدارس علم لٲجِکھ سجاوٕنۍ۔ یُتھُے اعلان گوٚو کربل چھُ واتُن، علمدارس علم لٲجِکھ سجاوٕنۍ۔ چھُ خۭمن نار لوٚگمُت شاہزادس، توے روٗشِتھ چھُ دِل از لامکانس۔ چھُ خۭمس نار لوٚگمُت شاہزادس، توے روٗشِتھ چھُ دِل از لامکانس۔ نبیَس شکلہِ یُس اوسُم مُطٲبِق، نبیَس شکلہِ یُس اوسُم مُطٲبِق، چھُ ڈولان سُے علی اکبر امامس۔ نبیَس شکلہِ یُس اوسُم مُطٲبِق، چھُ ڈولان سُے علی اکبر امامس۔ توے روٗدُم مُکمل دیٖن از تام، سکیٖنس بٲنٛدۍ وانس منٛز مرُن پیوٚو۔ توے روٗدُم مُکمل دیٖن از تام، سکیٖنس بٲنٛدۍ وانس منٛز مرُن پیوٚو۔ حسینس کیٛاہ کرُن ماہتاب گاشس، حسینس منٛز چھُنہٕ آفتاب روزان۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ بہٕ کرٕ گُزٲرِش جناب غلام نبی عاجز صٲبس، یِمن تشریف تہٕ پنُن کلام کرنہٕ عنایت۔ غلام نبی عاجز۔ من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. گۄڈٕ چھِ اَکہِ نظمہِ برونٛٹھ کینٛہہ بند پیش۔ نبی سُنٛد ژٕ چھُکھ، نبی سُنٛد ژٕ گُل چھُکھ، حسین ابن مولا۔ سبحان اللہ، سبحان۔ شبیہ در برادر حسین ولی اللہ، الحمدللہ، الحمدللہ۔ لیکھِتھ اوس تۄہہِ پٮ۪ٹھ شہید کرب و بلا، لا حول ولا، لا حول ولا۔ یہِ تھوو دیٖن قٲیِم تۄہے واللہ باللہ، انشاء اللہ، انشاء اللہ۔ بلا دیٖن دارے پسر شاہ حیدر، بلا دیٖن دارے پسر شاہ حیدر، اللہ اکبر، اللہ اکبر۔ ذرا خستہٕ عاجز، ذرا خستہٕ عاجز زِ راہ، ذرا خستہٕ عاجز زِ راہ تو برابر، صرف شاہ حیدر، صرف شاہ حیدر۔ وۄنۍ چھِ اَمہِ پتہٕ اکھ حسینی نظمہِ ہِنٛز۔ وۄتھان ییٚلہِ چھُ ذِکرِ حسین اللہ اللہ۔ وۄتھان ییٚلہِ چھُ ذِکرِ حسین اللہ اللہ، چھِ سٲری پنُن وَش ژٹان اللہ اللہ۔ چھِ سٲری پنُن وَش ژٹان ماشاء اللہ۔ کٔمِس تاب روزان گژھان اوٚش چھُ جٲری، کٔمِس تاب روزان گژھان اوٚش چھُ جٲری، تٔمِس دیٖندارس لگو پٲرۍ پٲرۍ۔ چھُ تس نِش یہِ دیٖنٕچ مِثال اللہ اللہ، چھِ سٲری پنُن وَش ژٹان ماشاء اللہ۔ چھُ محرم امیُک اسہِ وِکال اللہ۔ امام حسینس تٔمِس شاہ سوارس، امام حسینس تٔمِس شاہ سوارس، چھِ أسۍ تا قیامت تٔمِس انتظارس۔ امام حسینس تٔمِس شاہ سوارس، چھِ أسۍ تا قیامت تٔمِس انتظارس۔ چھُ محرم امیُک، چھُ محرم امیُک اسہِ وِکال اللہ اللہ، چھِ سٲری پنُن وَش ژٹان ماشاء اللہ۔ سیٚکِلۍ تاپھ وٲدٲش کرب و بلا کیُتھ، سیٚکِلۍ تاپھ وٲدٲش کرب و بلا کیُتھ، مگر اتھ زٔمیٖنس گۄڈے اوس سیاہ بُتھ۔ سیٚکِرۍ تاپھ وٲدٲش کربو بلا کیُتھ، مگر اتھ زٔمیٖنس گۄڈے اوس سیاہ بُتھ۔ گواہ اتھ چھُ مُقدس قرآن، اللہ اللہ، چھِ سٲری پنٕنۍ وَچھ ژٹان، ماشاء اللہ۔ مگر زمانن جنم دیُت خونخوار یزیدس۔ زمانن جنم دیُت خونخوار یزیدس، خبر ٲس سٲرٕے نبی نازنیٖنس۔ زمانن جنم دیُت خونخوار یزیدس، خبر ٲس سٲرٕے نبی نازنیٖنس۔ چھُ جبرائیل امچی مثال، اللہ اللہ، چھِ سٲری پنُن وَچھ ژٹان، ماشاء اللہ۔ چھُ عاجز شرمسار ملان خاک رویس، چھُ عاجز شرمسار ملان خاک رویس، پنُن مال زر وۄنۍ فدا کر حسینس۔ چھُ عاجز شرمسار ملان خاک رویس، پنُن مال زر وۄنۍ فدا کر حسینس۔ بنُن چھُس غلامے حسین، اللہ اللہ، چھِ سٲری پنُن وَچھ ژٹان، ماشاء اللہ۔ وۄتھان ییٚلہِ چھِ ذِکرے حسین، اللہ اللہ، چھِ سٲری پنُن وَچھ ژٹان، ماشاء اللہ۔ جزاک اللہ خیر عزیز ناظرین و حاضرین، السلام علیکم۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ محترم صدر محفل، شعراء حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وقتٕچ نزاکت زٲنِتھ کرو أسۍ سٮ۪ٹھاہ مۄختصر، تِکیازِ أسۍ چھِ مہمان نواز، لہذا مہمان نوازن پزِ صرف مہمان نوٲزی کرٕنۍ۔ عرض چھُم، حسینس آش بس اللہ اکبر۔ حسینس آش بس اللہ اکبر۔ کوٚرُم دیٖنے رسوٗلس پیش پنُن سر۔ کوٚرُم دیٖنے رسوٗلس پیش پنُن سر۔ حسینس آش بس اللہ اکبر۔ خۄدٲیی مرضیہ گاران چھُ ہردم۔ خۄدٲیی مرضیہ گاران چھُ ہردم۔ خۄدا پرٛٲوِتھ حسینس آسہِ کیٛاہ غم؟ خۄدٲیی مرضیہ گاران چھُ ہردم۔ خۄدا پرٛٲوِتھ حسینس آسہِ کیٛاہ غم؟ خۄدایا پیش کوٚرمَے عزمِ اکبر۔ حسینس آش بس اللہ اکبر۔ مدینہٕ کٮ۪ن مہماننٕے مہمان نوٲزی۔ مدینہٕ کٮ۪ن مہماننٕے مہمان نوٲزی۔ یہِ کوفٕچ بے حیٲیی دھوکہٕ بٲزی۔ مدینہٕ کٮ۪ن مہماننٕے مہمان نوٲزی۔ یہِ کوفٕچ بے حیٲیی دھوکہٕ بٲزی۔ سفیرے شاہِ دیٖنس تھاوِ کُس بر؟ حسینس آش بس اللہ اکبر۔ قیامِ کربلا دیٖنس حفاظت۔ قیامِ کربلا دیٖنس حفاظت۔ کفن پوٗرِتھ ہٮ۪وان ماجن اجازت۔ قیامِ کربلا دیٖنس حفاظت۔ کفن پوٗرِتھ ہٮ۪وان ماجن اجازت۔ حقس زُو چھپہِ دِنس سٲری چھِ مُضطر۔ حسینس آش بس اللہ اکبر۔ عمل پیرا حسینی روز ہردم۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ حسینی سٕنٛدِ باپتھ پیغام۔ عمل پیرا حسینی روز ہردم۔ حسینی مقصدس پٮ۪ٹھ روز محکم۔ حسینی مقصدس پٮ۪ٹھ روز محکم۔ حسینی زانٛہہ ما چھا اَسہِ حُکمِ رہبر؟ حسینس آش بس اللہ اکبر۔ چھُ دُشمن غیرتِ ایران ڈیشان۔ چھُ دُشمن غیرتِ ایران ڈیشان۔ شُجاع قٲیِد قیادت وٕچھ تہٕ لرزان۔ شُجاع قٲیِد قیادت وٕچھ تہٕ لرزان۔ سرو حق أسۍ تہِ زانو حُکمِ رہبر۔ حسینس آش بس اللہ اکبر۔ چھُ حزب اللہ فقط حزبِ الٰہی۔ چھُ حزب اللہ فقط حزبِ الٰہی۔ چھُ رہبر سون سید خامنائی۔ چھُ رہبر سون سید خامنائی۔ دِمو أسۍ نعرے اللہ اکبر۔ دِمو أسۍ نعرے اللہ اکبر، حسینس آش بس اللہ اکبر۔ تکبیر! نعرہ تکبیر! رہبر کے فرمان پر! رہبر کے فرمان پر! مےٚ ما گوٚو زینب کبریٰ سلام اللہ علیہا ونان بٲے سٕنٛزِ قبرِ پٮ۪ٹھ یِتھ، مےٚ ما گوٚو آب امکان رتھ بہٕ چھلہٕ ہے۔ اے میانہِ بایہِ، مےٚ ما گوٚو آب امکان رتھ بہٕ چھلہٕ ہے۔ مےٚ ما وَرِ پٮ۪ٹھ رِدا چھم کفنہٕ وَلہٕ ہے۔ مےٚ ما گوٚو آب امکان رتھ بہٕ چھلہٕ ہے۔ مےٚ ما وَرِ پٮ۪ٹھ رِدا چھم کفنہٕ وَلہٕ ہے۔ مےٚ کٔر نا محرمن منٛز خاک برسر، حسینس آش بس اللہ اکبر۔ خدایا بٲے مالیُن، خدایا بٲے مالیُن، کٲنٛسہِ بیٚنہِ مہٕ رٲیِن۔ خدایا بٲے مالیُن، کٲنٛسہِ بیٚنہِ مہٕ رٲیِن۔ بحال بیٚنٮ۪ن باینٕے ہٕنٛز ستھ روٗزِن۔ مالیُن بحال، مالیُن بحال، مالیُن بحال تہٕ رِدا چھےٚ برسر، حسینس آش بس اللہ اکبر۔ وما علینا الا البلاغ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم و مکرم جناب آغا حجت الاسلام آغا سید یوسف صٲب، جناب طاہر صفی صٲب، جناب اختر حسین صٲب، جناب شوکت شہباز صٲب، جناب پمپوش صٲب، باقی یِم زن شعراء کرام تہٕ باقی حاضرین، تُہنٛدِس خدمتس منٛز السلام علیکم۔ بہٕ کرٕ، چوٗنٛکہِ ییٚمہِ ساتہٕ صدارتس چھُ آسان أمِس بِچٲرِس مسلہٕ والا أتی لاسٹس تام چھُ آسان أمِس بِہُن تہٕ أمِس سارنٕے ہُنٛد بوزُن آسان، مگر أمۍ سُنٛد چھِ پتہٕ کمٕے پہن بوزان لوٗکھ۔ بہرحال، بہٕ کرٕ پننہِ کلامُک آغاز، بہٕ کرٕ دۄن ژۄن پانٛژن منٹن منٛز تُہنٛز زحمت تمام، تہٕ مگر گۄڈٕ کرٕ بہٕ ییٚمہِ کلام سۭتۍ پنُن آغاز۔ سون مولا پوٚک یتیٖمن سۭتۍ سۭتۍ۔ سون مولا پوٚک یتیٖمن سۭتۍ سۭتۍ، بے کسن، بے ستھ غریٖبن سۭتۍ سۭتۍ۔ سون مولا پوٚک یتیٖمن سۭتۍ سۭتۍ، بے کسن، بے ستھ غریٖبن سۭتۍ سۭتۍ۔ آسہِ یُس دعویٰ کران چھُس ماتمی، آسہِ یُس دعویٰ کران چھُس ماتمی، تس شوٗبیا پھیرُن یزیٖدن سۭتۍ سۭتۍ۔ سون مولا پوٚک یتیٖمن سۭتۍ سۭتۍ، بے کسن، بے ستھ غریٖبن سۭتۍ سۭتۍ۔ آسہِ یُس دعویٰ کران چھُس ماتمی، تس شوٗبیا پھیرُن یزیٖدن سۭتۍ سۭتۍ۔ تہٕ بیٛاکھ، بیٚیہِ زٕ شعر چھِ، پنُن پیکر ؤلِو پرکھو حسینی سایبانس تل۔ پنُن پیکر ؤلِو پرکھو حسینی سایبانس تل۔ یہِ تن من چھٔلِتھ، یِیِو تن من چھٔلِتھ، روٗزِو حسینی سایبانس تل۔ پنُن پیکر ؤلِو پرکھو حسینی سایبانس تل۔ یِیِو تن من چھٔلِتھ، روٗزِو حسینی سایبانس تل۔ یِہوٚے گوٚو حد نفاقُک، بے ضمیٖری ہُنٛد، مکٲری ہُنٛد۔ یِہوٚے گوٚو حد نفاقُک، بے ضمیٖری ہُنٛد، مکٲری ہُنٛد۔ یزیٖدی سونٛچ ہٮ۪تھ آسو حسینی سایبانس تل۔ پنُن پیکر ؤلِو پرکھو حسینی سایبانس تل۔ یِیِو تن من چھٔلِتھ، روٗزِو حسینی سایبانس تل۔ یِہوٚے گوٚو حد نفاقُک، بے ضمیٖری ہُنٛد، مکٲری ہُنٛد۔ یزیٖدی سونٛچ ہٮ۪تھ آسو حسینی سایبانس تل۔ چوٗنٛکہِ از یۄس ییٚتہِ یہِ محفل منعقد سپٕز، یہِ ٲس ساگر کلچرل فورمٕکۍ طرفہٕ منعقد کرنہٕ آمٕژ، تہٕ بہٕ چھُس گۄڈٕ تۄہہِ سارنٕے ہُنٛد شُکریہ ادا کران کہِ یِم زَن ییٚتٮ۪ن روٗدۍ، یِمو کوٚر بَڑٕ صبرُک مُظٲہرٕ، ٲخرَس تام بیٖٹھۍ یِم اَسہِ سۭتۍ۔ تہٕ یِم زَن شعراء کرام دوٗر دوٗرِ پٮ۪ٹھ ٲسۍ آمٕتۍ، تِمو تہِ کوٚر پَنُن صبرُک مُظٲہرٕ، تِم تہِ بیٖٹھۍ ییٚتٮ۪ن۔ تہٕ یِمَن تھوڑا صبر اوس کَم، تِم درٛاے برٛونٛہہ پَہنَس۔ بہرحال، یۄس یہِ محفِل چھِ، یہِ مجلِس چھِ آسان انکسٲری ہٕنٛز مجلِس۔ اگر تُہۍ وٕچھِو، پرٛٮ۪تھ کانٛہہ مجلِس چھِ، تَتہِ چھُ پَکان اِنسان بَڑٕ ٹھاٹھ باٹھ سان، تَتہِ چھُ عزت یِوان ماننہٕ۔ اگر ٹھاٹھ باٹھ سان اِنسان پَکہِ، سُہ چھُ عزت یِوان ماننہٕ۔ مگر یہِ چھِ سُہ اَکھ مجلِس، اگر ییٚتہِ خاکسٲری تام، خاکسٲری ہٮ۪تھ پَکہِ، انکسٲری ہٮ۪تھ پَکہِ، یَتھ منٛز چھُ تٔتھۍ عزت، یَتھ منٛز چھُنہٕ ہُتھ کَلہٕ تھوٚد تُلِتھ پَکنَس عزت کِہیٖنۍ۔ لہذا چھُ سانہِ خٲطرٕ ضروٗری کہِ ییٚمہِ ساتہٕ تہِ حُسینی محفِل آسہِ، ییٚمہِ ساتہٕ تہِ مرثیَن ہٕنٛز محفِل آسہِ، ییٚمہِ ساتہٕ نوحٕچ محفِل آسہِ، تَمہِ ساتہٕ گژھِ اِنسان خاکسار بٔنِتھ اَتھ محفِل منٛز روزُن۔ تہٕ مےٚ چھُ باسان، یَتھ علاقَس منٛز اگر وٕچھو، شاید چھُ گۄڈٕنِچ لَٹہِ ادبی محفِل آمٕژ اَمہِ آیہِ مُنعقد کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ یُس زَن سون ماتم چھُ، ماتم چھُنہٕ مقصد حُسینیتُک کینٛہہ، ماتم چھُنہٕ حُسینیتُک مقصد کینٛہہ، ماتم چھُ ذٔریعہٕ مقصدس واتنُک۔ یہِ ماتم چھِ أسۍ دۄیو طریٖقو، مطلب، سٲنِس کٔشیٖرِ منٛز چھِ زٕ رٮ۪واج، یِم زَن محفِل تہٕ مجالِس چھِ أسۍ کران۔ اَکھ گوٚو رٮ۪وایتی مرثی، کلاسِکل مرثی، یۄس زَن تُہۍ دۄہَے چھِو پَران اِمام بارَس منٛز، سٲنۍ ذٲکِر چھِ پَران، یہِ گوٚو کلاسِکی مرثی۔ یُس زَن أسۍ یہِ نٔے مُشٲعرٕ چھِ کران یا کہِ دٲیرَن منٛز کلام چھِ پَران، اَتھ چھِ وَنان جدیٖد مرثیہ یا ماڈٲرٕن مرثیہ۔ تہٕ اَمہِ ماڈٲرٕن مرثیُک رٮ۪واج چھُ سانٮ۪ن جلوٗسَن منٛز، مگر اَمیُک یُس زَن رٮ۪واج چھُ یہِ مُشٲعرَن ہُنٛد، یہِ اَتھ گٔے تقریٖباً 45 پٮ۪ٹھ 50 ؤری بَس کٔشیٖرِ منٛز۔ 45 ٹُو 50 ؤری گٔے یِمَن مُشٲعرَن ہُنٛد رٮ۪واج، یُس زَن، مطلب، اَتھ منٛز چھُ یِوان کینٛژَن ہٕنٛدۍ اَہَم ناو، چاہے شبیٖب رضوی نِمون أسۍ، چاہے اکبر جے پوٗری صٲب نِمون یا ریڈیو کشمیٖر سرینگر نِمو، یِہُنٛد اِمپاٹنٹ رول، خاص رول چھُ یِم مُشٲعرٕ مُنعقد کرنس منٛز یا یِہُنٛد ابتدا کرنس منٛز چھُ تِہُنٛد خاص رول۔ تہٕ أزکِس زمانس منٛز اگر أسۍ وٕچھو، یتھ ایجہِ منٛز اگر أسۍ وٕچھو، وٕنکیٚنس اگر أسۍ وٕچھو، مُختٔلِف ادبی یِم زن